نَے مےٚ آسے فوٹو چٲنۍ گرِکٮ۪ن ہٲومٕتۍ، ژےٚ ٲسۍتھے مےٚ بغٲر بیٚیہِ زٕ تھٲومٕتۍ۔ نَے دۄن ہُنٛد اوس سہل تَے ترٛیٚیِم آو نیٖرِتھ، محبتس میٲنِس چیٖرِتھ گٔے۔ نَے محبتس میٲنِس گیُنٛدتھے بالے، گورے گورے کالے کالے، کالے کالے ہو میرے آنگن۔ ڈلیو۔ ہاے خۄدا۔ ہیلو۔ کیٛاہ سا ٹھیٖک؟ اَصٕل پٲٹھۍ، تُہۍ چھِوا ٹھیٖک؟ اَوا ٹھیٖک لگے۔ ماے کۄس چھے میٲنۍ؟ ژٕ کیٛازِ چھُکھ مےٚ دۄہَے دۄہَے وَنان؟ اَتھ مایہِ بَنی أنٛدری کنسر، کنسر بَنٮ۪س اگر چھے۔ بوٗزتھا؟ نَے راتَس کٔمِس سۭتۍ ٲسٕکھ لَڑان؟ تُہۍ آز مےٚ کسٹمر کِیر کران فون۔ نَے تیوٗت روٗد نہ تِمَن اورٕ وۄنۍ کٕہٕنۍ کسٹمر کِیر تہِ پھسٲیتھا کوٚرنی ہزارٕ بد۔ نَے ہیلو ٹیوٗن، مےٚ ؤنۍ زِ ہا، بہٕ بیٚہمہٕ أتھی موبایلَس تَل بٲتھ وَننہِ۔ نَے میٛانہِ موٗجوٗب کیٛاہ تھایَتھ؟ پٔتمہِ لَٹہِ تہِ دوٚپُتھ چانہِ موٗجوٗب تھایَتھ، یوٚتام سُہ اوس تھوٚمُت میرا بھائی تو۔ زارٕ پاز بیٚہنی۔ بہٕ کھاکَس پٮ۪ٹھ بیٚہنہٕ۔ تہٕ مےٚ نہ حظ چھُنہٕ وۄنۍ رَس، مےٚ سۭتۍ ژَٹ ژٕ، ژےٚ تہٕ مےٚ بِلکُل ختم۔ آے، آے، گوٗلۍ اوٗرۍ۔ کیٛاہ دٔلیٖل، کیٛازِ چھُکھ نار چھکان؟ نا، بہٕ کَتھ نار کیٛاہ چھَکھ؟ خبر نیٚبٕرۍ کِنۍ یہِ کرٛٮ۪کھ ناد اوس چلان۔ یہِ اوس یہِ ٹیپ چلان، اَتہِ اوس یہِ ہُہ اوپرا بوزان پاپہٕ۔ مےٚ ہا باسیو کھوٗپرا نا اوس کانٛہہ بوزان، یہِ اوسُکھ ژٕ ہٮ۪وان وَدُن۔ نا، بہٕ کیٛازِ وَدٕ؟ چھُنہ صلاح؟ أسۍ کرو کٲم، آز دِمو، مےٚ چھِ پَے ژےٚ گوٚوُے برٛیک اَپ، أسۍ دِمو ٹرٛاے رانٛگ نمبرن۔ ٹھیٖک حظ چھُ، مگر ژٕ وٕچھ یہِ رانٛگ نمبر رلاونُک ٹایِم۔ لالا، بہٕ وَنے گۄڈٕ اَکھ، گۄڈٕ گوٚو میون۔ لیکھ، لیکھ گۄڈٕ ژٕ۔ 94، 91، 92۔ تُل، گوٚو۔ لیکھ، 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 لیکھ۔ السلام علیکم، رانٛگ نمبر۔ آ، کُس تام بٕڈٕ اوسمُت۔ کَتھ کر تہِ گۄڈٕ دَپُس، یہِ کٕم چھِ؟ یہِ حظ چھُ کُس تام بٕڈٕ، اَسہِ چھُ کورٮ۪ن سۭتۍ غرض، ژٕ کیٛاہ بہٕ بیکھل؟ اچھا، لیکھ بیٛاکھ۔ نظر وۄنۍ پانہٕ کیٛاہ لیکھٕ بہٕ تو۔ ہیلو۔ ہیلو۔ السلام علیکم۔ Police station Ganderbal. جناب، جاوید سر، جاوید۔ سُہ آیے نہ حظ صُبحن اور سۄ تھانس پٮ۪ٹھ سۄ کورِ ہن اکھ یہِ رپورٹ لیکھناونہِ۔ اوا، اوا، اقرا جان۔ اہن حظ، آ، سۄ رٕژ رٕژ۔ اوا، اوا۔ تٔمۍ سُنٛد نمبر کٔرِو مےٚ سینڈ۔ سۄ کیٛاہ واتِوٕ تۄہہِ؟ بہٕ چھُس تٔمِس یِنہٕ وول بوائے فرینڈ، شامن بنہٕ بہٕ۔ ٹھیٖک چھُ، یہِ کیٛاہ أسۍ وٲتۍ اوٗرۍ تۄہہِ نِش۔ نہ، بہٕ چھُس گِنٛدان۔ Prank, prank. کوٚر یہِ زہر باد۔ تھانس تہِ کَرِ گوٚو پرینک۔ گاندربلٕکۍ کیٛاہ آیہِ؟ یِمو دَزنے جتھ زایہِ۔ دوٚپُے بدل کر، بدل کر، بدل نمبر۔ نا لگیو۔ نہ، ہتہِ پٮ۪ٹھ مےٚ پیوٚو پانہٕ نانُن، اتہِ پٮ۪ٹھ گوٚو أسۍ CID crime branches, مےٚ آسن وُنہِ پکان۔ مےٚ کرن ییٚتھی دِن بم پم ایوڈیکس اندر دٲرِتھ۔ تو دِو دھمکی۔ ژٕ کر کٲم لگیا، ژٕ نیر یہِ پھکہٕ چونٛٹھ ہیٚتھ ییٚتہِ۔ نیر۔ چھُنہ صلاح، یہِ چھُ تاونس لوٚگمُتُے، بہٕ کرٕ کٲم، أمِس دِمہٕ بہٕ پننہِ نَیہِ نمبر پٮ۪ٹھ مِس کال، یہِ پھسہِ ما۔ اما یہِ کٔمۍ دِژ مِس کال؟ او، مےٚ باسان وُنیُک تٔمۍ نفرن کوٚر واپس فون۔ اے بایا، ووٚنُے نا رانٛگ نمبر چھُ۔ وعلیکم السلام، ٹھیٖک؟ تُہۍ چھِو حظ ٹھیٖک؟ شُکُر، تُہۍ چھِوا ٹھیٖک؟ اہن شُکُر، کَم چھِو بھیا؟ بایہِ مہٕ وَن، بایہِ بہٕ ژھٕنَے کَنہٕ سَر أتھسٕے اوٗرۍ، یِمَے بہٕ مَکھ ہٮ۪تھ، بہٕ کتراوَے زنٛگہٕ نَرِ۔ Hello, hello. ہاں؟ ٹھیک ہے، یہ نہ اور کسی کو اپنی اکڑ دکھاؤ۔ میرا بھیا نا ایسے جو ہے۔ کون اکڑ؟ پہلگام سے نیچے جو آتے ہیں، اکڑ پہلگام۔ مجھے مت دکھاؤ یہ سب۔ میں نا بھیا کو فون دوں گی، وہ تمہارے گھر آ کے تجھے پتا ہے کیا کرے گا آپ کے ساتھ؟ آپ کا بھیا کیا کرتا ہے؟ وہ SHO ہے، اوکے؟ تہٕ تَلے، اَسہِ حظ چھِ واریاہ یِم SHO، SHO وٕچھمٕتۍ۔ اَسہِ مہ تھکناو، اَسہِ تھکناو۔ بھائی مہ ؤنِو، بھائی پھٕٹراو أمِس دَنٛد أمِس بٲے چٲنِس تہِ بیٚیہِ چیٚیہِ تہِ۔ اَکھ کوٚرُے پرٛپوز، بیٚیہِ نہٕ ماننٕے۔ اے زہر باد کوٚرنی، یہِ کھو لڑکہٕ۔ ہاں، کیا لڑکا؟ یہ میرا بھیا بول رہا ہے، مما کو میں واش روم میں ہوں، وہ اس کو بول رہا تھا۔ اچھا، ٹھیٖک، ٹھیٖک۔ دوٚپمی، سوزکھا بہٕ تیٚلہِ گرِکۍ؟ وٕچھ، مےٚ چھِ پَے ژےٚ چھے ژھٕنمٕژ اورٕ تھۄکہٕ گامَن۔ نَتہٕ کَتہِ کَرٮ۪کھ ژٕ مےٚ اورَے فون؟ یہِ نَے ترٛٹھٕے ؤژھمٕژ۔ یپٲرۍ حظ مےٚ گوٚو رانٛگ نمبر، دوٚپمَے یہِ کمبر پھٕٹی شوٗبیا کھڑا، بوٗزتھا؟ یِتھ پٲٹھۍ مےٚ اوس مےٚ ہوٗنۍ سٕنٛدۍ پٲٹھۍ۔ نہ، یہِ نَے ویٖڈیو کال چھے، ژےٚ کَپٲرۍ آوُے کَنسَر لٔدنہِ بوزنہٕ؟ دے نہ، وٕچھ، وٕچھ، ژٕ چھَکھ میون حال زانان، بہٕ کِتھ کٔنۍ چھُس وٕنکٮ۪ن۔ اَمیُک مطلب گوٚو، ژٕے چھَکھ مےٚ ڈرٛیٖم کویِن۔ ہَے، ژھۄکھ پیٚیہِ میٛادَس۔ بوزِ؟ ہَتَے بوزِ، کٔرنٕے اَسہِ زہر پَتہٕ بوزِ۔ یے بہٕ تہِ ترٛاوتھا، بہٕ تُلَے کالو سۭتۍ ژےٚ کَلہٕ دود۔ بہٕ کَرَے پَکان پَکان گۄڈٕ کَتھ۔ ہیلو۔ ہیلو، ہاں، بولو۔ ٹھیٖک۔ کیا بول رہے ہو؟ مےٚ ووٚن یی ژےٚ، اگر ژٕ تھایَکھ، بہٕ تہِ تھاوٕ۔ اگر نہٕ ژٕ تھایَکھ، بہٕ تھاوٕ توتہِ۔ اَدٕ حظ، کینٛہہ چھُنہٕ پَرواے، مگر بہٕ تھاوہو أکسٕے شرطَس پٮ۪ٹھ، ٹھیٖک چھا؟ شرطَس پٮ۪ٹھ کیٛازِ تھٲیِو؟ ژٕ تھاو دِلَس پٮ۪ٹھ۔ دِلَس پٮ۪ٹھ نہیں، میرے کہنے کا مطلب ہے، جو میں بولوں گی، وہ آپ کو کرنا ہے۔ وَن سا، وَن۔ ویسے آپ کیا کرتے ہو؟ پہلے مجھے آپ یہ بتائیے۔ بہٕ چھُس آرمی منٛز آسان پُلیٖس وردی لٲگِتھ۔ تَتھ وَنان کٲشِر پٲٹھۍ باورٕ۔ آ۔ چلو، تُہۍ کٔرِو کٲم، رۄپیَس 800 تھٲیِو ییٚتھٮ۪ن ٹھیلَس منٛز سانہِ جایہِ گیٹَس نِش، بیٚیہِ تھٲیِو فون۔ نَے بَسان کَتہِ، مےٚ نَے پَیی بہٕ کَتھ گیٹَس نِش، وۄنۍ چھا مےٚ گرٕ پَتہٕ گرٕ تھاوٕنۍ 8-8 ساس گیٹَس تَل؟ میں آپ کو لوکیشن سینڈ کروں گی، وہ مےٚ کرٛٮ۪ہن ماز پَنُن۔ کرٛٮ۪ہن ماز چھُیا؟ تیٚلہِ یِکھ نا مےٚ سۭتۍ ہڑوٕنۍ تام، بہٕ کَڑناو یہِ I phone زانو، آز چھُ کرٛٮ۪ہن مازَس اَصٕل ریٹ چَلان۔ ہاں؟ بہٕ آسہِ گِنٛدان تُلۍ تُلۍ، کَتٮ۪ن چھِ 8 ساس ترٛاوٕنۍ؟ کر لوکیشن سینڈ۔ ووتُس بہٕ، ووتُس۔ بہٕ ترٛاوَے اَکھ تَتٮ۪ن یہِ، کیٛاہ چھِ اَتھ وَنان، 8 ساس، بیٚیہِ آسہِ یہِ ماز کِلوٗ اَکھ۔ بَڑٕ ماز چھُ آز ییٚمۍ مورمُت اَصٕل، تُل۔ وعلیکم السلام۔ یہِ باورٕ اکھ۔ باورٕ ہا؟ کیٛاہ بہٕ کَتھ اوس تۄہہِ یہِ چھُے محلہٕ یُتھُے باورٕ ہیوٗ۔ چلو، چلو، پٔکِو، خۄدا دِنو صحت۔ السلام علیکم۔ تہٕ بہٕ تھاوٕ رۄپیَس 800 ژھٕنہ بہٕ ییٚتھَس ترٛٲیِتھ۔ پانہٕ تہِ دِمہٕ بہٕ نظر توتہِ کَدٕے پَدٕے وٕچھَس کۭژاہ چھُس۔ نَتہٕ دِتہِ نہٕ یہِ باورٕ ٹھِلہٕ کھوٚر دِیَس تھَپھ۔ یہِ کیٛاہ کران یور؟ السلام علیکم۔ کرٛہنہِ یٔڈ وَلو کوٚر نہٕ یہِ کَنہٕ سَر۔ یہِ چھُ تھاو اَوَے چھُ یہِ تھاو۔ زہر ماز کوٚر نہٕ یہِ، یہِ کھوٚتُے۔ یَپٲرۍ پَکھ ژٕ۔ پَکھ یَپٲرۍ ہتا، وَلہ بہٕ ہاوَن ہے ژےٚ۔ پَکھ یَپٲرۍ ژٕ۔ وۄنۍ گٔے معٲفی ہتس۔ بہٕ ژھٕنَے گامَس منٛز یہِ۔ کیٛاہ وَنکھ؟ بہٕ دَپَکھ، یہِ پھسان لٔڑکَن سۭتۍ۔ زہر باد کوٚر نہٕ یہِ وَنکھ نا، بہٕ چھَکھ لٔڑکہٕ پھساوان۔ آ، پھسیوکھ کیٛازِ؟ وَن۔ مےٚ لوٚگ تیٖر، یہِ ٲسا پَیی بیٚہی ژےٚ؟ ہے، وۄنۍ وَنہٕ ہاے۔ مےٚ دوٚپ توتہِ نیری رِچارٕج خرچہٕ، مےٚ مۄکلیو رِچارٕج۔ تہٕ ژٕ ما چھُکھ بے عقل؟ یہِ ہن دِوان یورٕ۔ ژےٚ دوٚپُتھ بہٕ چھُس نہٕ کِہیٖنۍ زینان، ژٕ چھُکھ یِم پونٛسہٕ گرِ زینان، لاگان لُکن زن کورٮ۪ن یِتھَے پٲٹھۍ لگیو۔ او ناو ناو آز مےٚ دوٚپ ژٕ چھُکھ اصل لڑکی۔ اے زہر باد کوٚر مےٚ وۄنۍ چھِ مےٚ ماجہِ۔ اصل چھےٚ یا؟ دوٚپُے تتٮ۪ن اوس سُہ بیٛاکھ لڑکہٕ نژان اورٕ یورٕ، ہُتہِ گوٚو مےٚ پھرٛکھ۔ مےٚ دوٚپ ٲسۍتن یہِ تٔمی لڑکی تھوٚمُت کانٛہہ اتٮ۪ن۔ بوے پوے، مےٚ دوٚپ آز کیٛاہ سا لگاو تاونس۔ تٔمِس حظ چھِ بدل کہٲنی، سُہ تہِ ہاو امہِ دورٕ مٔنٛزۍ دوٚپُے وۄتھ لگے، نیر ژٕ، نیر گرٕ، نیر۔ نیر دُبارٕ۔ بیٚیہِ پھسیا کٲنٛسہِ سۭتۍ؟ نہ، بہٕ نَے کرٕ نہٕ وۄنۍ لڑکی سۭتۍ تہِ۔ وۄنۍ اگر بہٕ اورٕ کٲنٛسہِ وَنہٕ مےٚ گوٚو برٛیک اپ، دَپہِ کٔمِس سۭتۍ؟ دَپَس لڑکس سۭتۍ۔ دھونکھن پٮ۪ٹھ چھُ۔ وعلیکم۔ ٹھیٖک چھِو حظ؟ چون بوٗز مےٚ، ژےٚ چھے مٮ۪نٛگ فیل دَپان نا؟ آ۔ کیٛاہ دٔلیٖل؟ ژےٚ سۭتۍ کیٛاہ دٔلیٖل گٔے؟ دٔلیٖل گٔے، 7 ؤرِین اوسُس بہٕ لَو کران، 7۔ 7 ؤری؟ آ۔ وۄنۍ؟ پَتہٕ گوٚو برٛیک اپ۔ افسوٗس ہا، یہِ برٛیک اپ چھُ ماران۔ پَتہٕ چیوٚو مےٚ چرس، شراب۔ چرس شراب کیٛاہ چیوٚو؟ تٔمِس لڑکی آسیا کوٚرمُت خبر کَتہِ۔ تٔمِس لڑکی؟ تٔمِس سۭتۍ۔ دُکھ چھُ مےٚ تَمہِ کُے، سۄ ٲس نہٕ لڑکی کینٛہہ۔ تیٚلہِ کیٛاہ ہو؟ سُہ درٛاو لاسٹَس لڑکہٕ۔ کٔر مےٚ زہر باد، مےٚ تہِ ہا گِنٛزٕکھ یِہوٚے فِلم۔ مےٚ تہِ گِنٛدُکھ آز یی فِلم۔ بہٕ گٔیَس توٚتَن، مےٚ ترٛایہو تَتہِ رۄپیہِ ٹھیلہٕ۔ مےٚ چھُ پننِس پانَس سۭتۍ یوٗت شرارت، بہٕ چھُس دَپان بہٕ کَرٕ ہا خۄدکٔشی۔ نہ، مہ کر یہِ نہٕ کینٛہہ۔ مگر کَرٕ نہٕ کینٛہہ۔ بِلکُل۔ تَپٲرۍ چھُس کھوژان۔ نہ، وۄنۍ نیت تھاو ژٕ صاف۔ نیت تھاو ژٕ صاف، باقٕے سہلٕے۔ کیٛاہ وَنہٕ؟ نیر وۄنۍ، ہے، یِمن چیٖزن چھِنہٕ سَنان۔ گوٚو 7 ؤرِین پھل تہٕ تاپھ۔ ژےٚ کٔژَن ؤرِین؟ نہ، مےٚ نے گوٚو زیادٕ، مےٚ کریاو أزۍ لَو راتھ۔ بہٕ وَنہٕ تہٕ آز ترٛایے مےٚ 8 ساسَن ٹاس۔ مےٚ چھُنہٕ وۄنۍ ہُمیُک ییٚمیُک دُکھٕے۔ تیٚلہِ؟ خٔرۍ چھِنہ پَتہٕ پھٔہلاوان، ہے، اَسہِ دیُت ہُمۍ دھونٛکھٕ، اَسہِ دیُت ییٚمۍ دھونٛکھٕ۔ خٔری چھِ آز خٔرِس دِوان دھونٛکھٕ۔ ژٕ کیٛاہ پھٔہلایَکھ؟ مےٚ دیُت آسفَن دھونٛکھٕ۔ او، ژٕ مےٚ یاد، وۄنۍ چھُ مےٚ یورٕ گٔژھِتھ چیوٚن بیٚیہِ۔ تہٕ بہٕ چھُس دَپان، پھٔہلایَکھ کیٛاہ ژٕ؟ ژےٚ چھُے نہٕ داستان وَننَس، ژٕ نہ ہیٚکَکھ ؤنۍتھٕے۔ بہٕ توتہِ ہٮ۪کہٕ، مگر بہٕ تہِ کیٛاہ وَنہٕ؟ کِہیٖنۍ نہٕ۔ ژھۄٹھ رَب، مےٚ نَے کِہیٖنۍ گوٚو، بَے ٹھیٖک۔